Yetmeyelim oğul da bana gönderim aşağı. Düşünün bata roca kaşırmaz kan oldu ya derviş. Roca kan bozun oğul roca kan gavur. Çıkas pırçık olur. Mönü fark git baş der. Bilkul. Ya sayı paşvalis niş git baş karav kalat. Çöndü kılsa tavı neçmi üstüye maş etti. Bunun için öyle ardahı var bıdı fan şu çalan. Bunun için ailen kandar karnayı bıdı fan çalan. Aşçı yuhay fikir. Anas bırakani kurayız bunan. Atın manzı kahvur. Yüçü bandı tu kora kaç karan bırakani. Subhanaka ay meyani kurayız zı çubba. Aşı pata ya samajız man. Yüstü çarısı yad. Yüstü tamayık sıcın. Hani kut karı kutuz tu panas diye. Yastu fana filan. Yastu fana. Yükus fana filan. Sivayi şu su yem yi bano. Bano. Şu mu kudaysın hukumat per sanyo. La ayati li ulil alba. Yel baht me gor kur su iş me pa su yi buçum su. Panish mukami avliya bana anchi yani pan ni kashi hind avliya. Tim çına lagbag hajas ti kumit ki. Ad kya ko vazkurullah kashira yaman ritan shairan yaman pagvas shairan yiz mushairi mohtabar cha yiz shairi parin layak cha to bozin layak cha. Yatmaz nasiyat asan cha yatmaz foyda asan cha. Tüm aksifat hasıl zikri kesi. Tresifat yüzden şair aşı yemsun kalam yi parana sasa kes imandar as. Yi muaj vanan yelip ne at ayı kerimiz petan sanye es de ne do meçhana pahana guvar karun. Yi kainat kya çatı bakos şer. Bu da sasa yelip guvar kerit me uç ne do bachas ne ki. Bu da o dut me bachas ne ki. Assalam. Pıtlı majlis mazı eşeş karan. Samuhic kat te yatmaz av insan sınız tariq kalam karne ki ago nasriya kalam ya ago nazmiya kalam nasras man go kat karan yit bodi dohish pan won kat karan che te nazmas man chun sari kat karan ki atmos ch asan ak maksus jamaat so ki man ch wana shoy te yuzan samahas man yivan ch wanne so ch yivan wanne shairi so ch yivan nasras man wanne ke te az کرو اس کت شاعری پہ کیا جے من گیونس من شیما من شاعری تا یم سن سو کلام آسان چھ تم شنا شاعر تا اج موضوع آئے سون شاعری یز دن سمہس منزن یوان چھ یس یس تک من چھ آسان آلا زنی شاعری چھ یس نظمس منز یہ کلام یوان چھ کرن لگ بھگ چھ دنیا ہس منز پرت کان قوم پنہ زبان منز شاعری کرن مگر یہ تس کال شاعری ہن زیادہ تعلق چھ یہ چھ عرب چھ یا سا یا طریق رود م برہ پیٹ ایام جہلتس منز تہ اس تم شاعر تہ بلکہ اس تہ ہند کلام مردن تہ زنن ہن تمن اس یل تم کلام اس کرن تمن اس یکدم یہ شاعری ہش گسان تہ تم اس ساری شاعر کی مگر تو جو است من سلام کلام نیر زن تی اس باسا شاعری یم من شاعر اس آسان تے تم اس اعلی درجے کی آسان ام سا دوست من اسلام کی تا پات یل عرب لوک پان ون اخ کی سیتن تم من اس طریقہ اخ کی سیتن لڑائی کرن جھگڑے کرن ڈاکو زنی اس تی اس کام تو پات یل زوان اس تم کن سات تم اس پام دیوان عربی پٹھن یعنی یم زن اسلاف چھ تمن ہن تہ اس تم اخ کس سیاست نقط چینی کر مگر تہ کیا اس تم ونا شاعری من گو تم شاعری کران لگو کلامس من لگو کلام گو یتن معنی چھ بلکہ یم سیتن کانس دل رنگ گس تا یل تم اخ کی سیتن تضاد کران اس چھ کران نصر پٹھن اخ کی سیتن کن سات اصل کات یا خراب کات تم اس کران شاعری من یوت اس تتی شاعری زانان تا اجمس من اس نے یوت یہ کیا تو اس بنا اس اجمی تا اس اس نو سانن انسانن چھن ارب ور یہ کیا سچ تا چھ بنا اجم یعنی اس چھن پرت کا کات نیران نظم کس حساب اس من کی تم ان اس تم سات کوس تے اس بچ یا زن یا مرد تہن کلام اس آسان لگ بھگ یہ نظم ہی پتہ یم ساتن سون رحمت للعالمین مبعوث گو تو تمو تمن پر سب دی نازل کتاب یوس کتاب قیامت استام تے قیام پر وقت انشاءاللہ رحمان سون رہبر آئے سن حفاظت آئے سون وطاو کا آئے تے عرب کے لوگ ہاتھ
سانس رسول خدا صلی اللہ علیہ وسلم گہے ونوس مجنون گہے ونوس دیوان گہے ونوس جودوگر یہ تہ پتہ مگر بیاہ ناو ونوس ثہ ہسا چھ شاعر یہ کلام ہسا چھ ثہ یہ گڑت ثڑت یہ قرآن مجید کلام جن سی چھ ثہ اللہ تعالیٰ سند طرف نازل گومت کی ثہ ہسا چھ یہ شاعری کران تہ سمجھا بہت گو اخ نقطہ چینی یہ پہ تم برہ کران ثہ ہسا چھ جودوگر ثہ چھ پھسانک آئے تتھے پہ بیاہ ناو تم کران اس نت لگ بھگ ون یت بوزمت چھ کی تم امس ونان ثہ ہسا چھ شاعر د یہ گو خدائس گوب ون دون مینس کلامس ونان امس شاعر چھ ثہ ہسا چھ اس پھساوان امہ مدری کلام سہ یہ کلام ہسا چھ باسان زن شاعر سن یہ زن یہ اوترے ون کہ اس یہ قرآن یہ اکس یہ ہسا یہ تھوڑا بہت کافیس اندر ردیفس اندر یہ آزاد نظم ون تو امہ لحاظ ونان ثہ ہسا چھ شاعر ان سی چھ خدا سند کلام کی اللہ تعالیٰ ہن ون ات شاعری متعلق اخ سور اخ قرآن مجیدس من یت ناو سور شعرا تت سور شریفس من امچ دلیل یت آیہ کریمس من اس میں تلاوت کر تو اوتر عرض کورمت تو ذہن برابر کیا ونمت شاعری متعلق اور کت شاعری نقطہ چینی آمت کرنا تو کت شاعری آمت تعریف کر گو شاعری اتن ز اخ شاعری گئی سو یس زن فضول آس زن مغزماری آس زن یوان چھ کرن گاڑ خرچاونس پیٹ بہ کس لفظ لکھ یتھ بہ کس لفظ لکھ یتھ بہ کیا ون یتھ تو بیس آسان تات من ہجو ہجو گو کنس نقطہ چینی بیس آسان تات من اپوز کنس انسانس چھ تعریف کران یتھ نس مستحق آسان چھ کنس انسانس چھ بےعزتی گسان یس نہ بچارس تمس آسان چھ کرن کی یہ اک قسم شاعری تو اللہ تعالیٰ ہن ون اعوذ باللہ من الشیطان الرجیم یا رحمٰن و شعراء یتبعہم شاعر لوک تم تمن پت پت پکان یتبعہم گو تمن پیروی کران تمن تعریف کران تمن مرید بنان تمن پت پت کران تمن واہوا کران تم ہسا وت ڈل گاون گو بہراو رو آسان ان وت آس گو ات آئی کر شاعری نقطہ چلی اگر یتھے یوت دہی یوت آئی کریم پڑو تو خلقن ونو یی تو لہٰذا چھ کن جائیں شاعری تیل جائے کی تو اکثر شاعری متعلق یا حسد یا دور اندیش یا پور پڑان پتہ بیچے کت ون تو ام سی ٹھیس واتان تمن اصل شاعرن تمو زن اولیا شاعری کرم تم یکدم ونان شاعری ہسا قرآن مجید من لیوکھمت یہ ہسا تمن پت پت پکان تم تلمت تو یل تم آن ڈلمت شاعرس پت پت پکان تو ہم کیا آن تیل ڈلمت زن شاعر تو فرمو اللہ تعالیٰ و شعراء ہسا شاعر لوک یتبعہم تمن پیروی کران تمن تعریف کران تمن پت پت پکان تمن واہ واہ کران ہم الگاون تم ہسا کیا وت ڈلم کیا وت ڈلم بت تمچ وضاحت اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم الم تر انہم فی کل واد یہی اس ونان تو خصوصاً سنس رسول پاکس ون یا رسول اللہ تھی چھو نا وچان شاعر کوچہ پتہ کوچہ پھیران پریت کن ات مشاعرس من آسان گھر پتہ گھر پھیران تو فرموک علم تر تھی چھو نا وچان شاعر کیا کران فی کل وادن پریت کن آنگنس من آسان تو شاعری لاگان کرن پریت کن کوچس من آسان پریت کن مشاعرس من گسان تو پتہ کران تعت شاعری تو ہسا تی ونان کیا
أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم أنهم يقولون ما لا يفعلون يم شاعر چتی ونان ين پان کران اَنَّهُمْ يَقُولُونَ يُمْ شَعِرْ چِ تِوَنَانْ اَتْ غَزْلَسْ مَنْزَنْ اَتْ شَعِرِ مَنْزَنْ مَا لَا يَفَلُونَ يِنِ تِمْ پَانِ کَرَانْ چِ تِيَنْ یعنی یہ شو آسان اپوز کونسی کرن بول تعریف تم شو آسان تیمن کہنت کیا دیوت مت یا روپی ہے کیا ہے میں آسان کرزی تعریف تو یہ چوئے مس تعریف کران مگر سچن آسان مستحقی مس تعریف کوئی سوچو آسان کیا حسد وسط تمس چھ کران نوکتی چینی ات شعری مز سن بچار چھن آسان ات نوکتی چینی لائق کیا تو بلکہ چھ تیتی کلام ونان کی بیس چھ باسان یا آسی پان کران مگر اللہ تعالی ونان یہ یم ونان چھ تی چھن یم پان کران کیا گوتر آئے کریم آئے شعرن متعلق آخ یہ کی اس میں گوڑ پڑ کہ شعرن پت پت پکن ویل حسد چھ پان یعنی گمراہ گمت تیمن چھن وات کان تو پتہ ونک تو چھو نا یہ خلقن تہ ونان تو چھو نا وچھان کہ امہ قسمک شاعر چھ گھر پتہ گھر پھیران آمن پتہ آمن پھیران تو اتی چھ پنن یہ کلام ونان یت نہ کانہہ ویلیو چھ یس لگو آسان چھ یس فضول آسان چھ یت مز کانسی ہند زیادہ تعریف آسان چھ یس نہ مستحق تتھ آسان چھ یت مز کانسی ثواب گارس کانسی عزت والس انسانس ضلالت تہ آسان چھ بیٚیہِ ہسا چھِ بیٛاکھ کَتھ یِم ہسا چھِ تہِ وَنان یہِ نہٕ پانہٕ کَران چھِ مۄکلہِ شٲعر مۄکلیو کیٛاہ ووٚن مۄکلیو نہ وۄنۍ اگر وۄنۍ ییٚتٮ۪ن تَگہِ نہٕ وَنُن تہٕ ییٚتٮ۪ن خۄداے سُنٛد فضل آسہِ نہٕ تہٕ خلق گٔے نہٕ ختم أتی مۄکلے شٲعر تہِ مۄکلے مٔدۍ تہِ تہٕ مۄکلے یہِ کانفرنس وَنفر یہِ چھُ قۄران یہِ چھُنہٕ بیٚیہِ کانٛہہ دٔلیٖل گوٚو ترٛایے کٔرِم آے اَتھ شٲعری پٮ۪ٹھ وَنہٕ ییٚلہِ یہِ نٲزِل گوٚو برزاتہِ رسوٗلِ خۄدا صٲبَس تہٕ پریشٲنی گوٚژھ شٲعرن بٔلکہِ تِمن شٲعرن یِم زَن اسلٲمی شٲعر یِتُے یوت ووٚن نہٕ خۄدایَن بٔلکہِ ووٚن خۄدایَن اَمہِ علاوٕ بیٚیِس جایہِ اعوذ باللہ پیغمبر شٲعری کینٛہہ وما علم ناو شیٖرا اے میانیو بندو مےٚ ہیٚچھنو نہٕ پنُن نبی کریٖم صلی اللہ علیہ وسلم پنُن نبی شٲعری کینٛہہ امہِ سۭتۍ درٛایہِ بیٚیہِ اتھ ژٲنٛڈ اکھ درٛایہِ وما یم بگیلا بٔلکہِ بیٚیہِ چھُنہٕ سُہ گُمراہ گوٚمُت کینٛہہ ہُتٮ۪ن آو وننہٕ یِم زن شٲعر چھِ تِم چھِ گُمراہ گٔمٕتۍ ییٚتٮ۪ن آو وننہٕ اسہِ چھنہٕ تعلیٖم دِژمٕژ تٔمِس شٲعری ہِنٛز کینٛہہ نہ چھُ سُہ گُمراہ اَدٕ کیٛاہ دِژ اَسہِ تعلیٖم تٔمِس اَسہِ دِژ تٔمِس تعلیٖم اِنا لہُ ذِکر و قرآن مُبیٖن اَسہِ ہیٚچھنو سُہ قۄران پَرُن اَسہِ دِژ تٔمِس تعلیٖم قۄران تہٕ ییٚلہِ یہِ ڈُنڈوٗر گوٚو یہِ کَتھ پھیٖر گَرٕ پَتہٕ گَرٕ کہِ شٲعرَن مُتعلِق ہَسا کوٚر اللہ تعالیٰ ہَن ییٚمہِ قٕسمٕکۍ الفاظ نٲزِل شٲعرَن مُتعلِق ہَسا آو یہِ وَننہٕ تہٕ تِم شٲعر یِم زَن اِسلامی شٲعر ٲسۍ تَتھ منٛز چھُ حضرت حسان بن ثابت رضی اللہ تعالیٰ عنہ حضرت ابن رواحہ رضی اللہ تعالیٰ عنہ حضرت کعب عبداللہ بن کعب کعب بن عبداللہ بیٚیہِ کعب بن زُبیر تہٕ بیٚیہِ تہِ ٲسۍ واریاہ شٲعر اِسلٲمی شٲعر یِم زَن شٲعر ٲسۍ تہٕ بٔلکہِ خاص کر حضرت حسان بن ثابت یُس زَن مِمبر شریٖفَس نِش اوس ناتہِ شریٖف گۄڈٕ کَران بیان تہٕ پَتہٕ اوس تبلیٖغ کَران رسوٗلِ خۄدا مگر ییٚلہِ یِم آیت کٔریٖم ؤتھۍ تِم سپدے ندیٖم تِم گٔے شرمَن تہٕ دوٚپُکھ اَما یۄس اَسہِ برونٛہہ شٲعری کٔرمٕژ چھےٚ آز تام یۄس شٲعری کٔرمٕژ چھےٚ اَسہِ گژھیٛا وۄنۍ اَکو کِنہٕ کینٛہہ تِمو ہیوٚت گَرِ وَدُن تہٕ وَدان وَدان آیہِ در خدمتہِ رسوٗلِ خۄدا یا رسول اللہ اَسہِ مُتعلِق آیہِ یِم کَتھٕ وَننہٕ آز طرفہِ حضرت اللہ جل شانہُ وۄنۍ گوٚژھ اَسہِ برٛونٛہمے شٲعری اَکو گژھُن گوٚو وحشت صاحب صاحب صٲبَن تہِ یِم زَن اَصٕل شٲعری کَران ٲسۍ ییٚلہِ یہِ وَدُن ہیوٚت تِمو برونٛہہ کَنہِ تہٕ اَمہِ قٕسمُک عرض داش تہٕ کوٚرُکھ تا
تو اللہ تعالیٰ ہن سوز آیہ کریم بیاکھ یت من بیاکھ دلیل آئے ون بڑو اعوذ باللہ شاعر حض آئے تہ نشن زن تہد شاعر زن اسلامی شاعر زن تہ برہ کن نعت شریف کران تہد تعریف کران یمن ونیو حض تہ متعلق تہز دلیل توے آو ون الا الذین آمنوا ات مے برہ ون یعنی آیات مے پڑ شاعرن متعلق تو اللہ تعالیٰ ونان یمن الا الذین آمنوا آئے ایماندار صحابیو تہ چھو نا ات وہ امن الصالحات یم زن ایماندار شاعر آسن بی آسن تمام عمل کران رچ راتس دہس یم کامی چھ تم آسن رچ وذکر اللہ کثیرا تو بی آسن اللہ تعالیٰ سن یاد کثرت سان کران ترے صفت آئے ون ات تم شاعرن متعلق یہ شاعری قرآن کی حساب صحیح چھ کو صفت آگو کہ تم پک ایمان اس ایمان قبول چھ خدایس اس ایمان قبول اسلامس اس ایمان قبول سنس رحمت بیسان پز پاٹ تھکن ورائے ریا ورائے تم سارے کام اصل کام کران یت مز نہ ہاو باو آس یت مز نہ ریا آس تو یہ آسان کران یم اصل کام عمل صالحات محض اللہ تعالیٰ سند رضا خاطر تو تہند حکم سے بیاکھ صفت آو ون وذکر اللہ کثیرا بیسان تم وز وز خدائے سن یاد کران بیسان تم وز وز ذکر اللہ تعالیٰ کر گو تر صفات آئے ون تم شاعرن یم ات مزان ہمن تہ آئے کی صفت بیان کرن آخاب تم یہ کرن بیان کہ یم گھر پتہ گھر تو کوچ پھیران ات من آسان پن گھر کن جائے روپیہ دہ کن جائے کنس نقطہ چینی کن جائے کنس لگو تعریف بیس ہسا تم کران یہ شاعری نہ تم پان ات پہ کران عمل نہ تم پان آسان امیک کان سنیومت کان چیز یتن آئے بی بدل تر صفت کرنے تم یہ شاعری یہ ہسا یہ کرن چھ جائز یس مسجد مز تہ ہیکو کن ساتن حوالہ دیت یس کانفرنسن مز تہ ہیکو یا کتابن مز تہ ہیکو کن سات تحریرن اندر لکھ وہ چھ سوال اتہ اس یہ عرب چھ اس یس بر صغیر سر سے عرب پہ یوتام عرب سی یہ ہسا یہ قانون پہ شاعری کران تک گو عرب سی یم زن لوازمات شاعری ہند یم زن قوانین شاعری ہند یس زن علم عروض شاعری ہند تم ساری اس نش عربک مثلاً ونان غزل غزل ونان نظم ونان مرثیہ ونان کشید ونان مثنوی ونان یہ ہسا یہ مصدس ونان یم باقی چیز شاعری شاعری ہند قسم ونان ربائی یم ساری ناو عربک یم چھ نہ ہندوستانک نہ کشیر ہند یم چھ عرب پہ آمت گو یم زن اصناف سخن یمن چھ ونان اصناف ادب صدر یم اصناف سخنن ہند یم ناو چھ یم چھ عربی نہ چھ یم انگریز نہ چھ یم ایرانی نہ چھ یم بیئے کنی یم چھ عربی غزل ہسا بوز نظم ہسا بوز قصید ہسا آو پڑھن مرثی ہسا آئی کرن مرثی تہ چھ اکھ صنف سخن یتھ پٲٹھۍ زن غزل چھ یتھ پٲٹھۍ زن ربائی چھ بیاکھ چھ مصدس مصدس گو شہ مصری شین مصرن پیٹھ آسان چھ بیاکھ اکھ ربایا تتھ ونان مصدس یس حالین لیچھمت چھ مصدس تا یم ساری چیز عربک پتہ یم عروض علم عروض تتھ مز بہر بہر معنی گو گڈنیتھ ردیف تو کافی مطلع تو مقتا مطلع گو گڈنیک شعر مقتا گو پتیم شعر یت مز لیکھت آسان بیم بہر بہر رمل بہر حزج بہر فولن فولن فولات یم ساری عربک ٹیکنیک یم ساری عربک یہ ہسا یہ طریقہ یم زن شاعری مز ون
گو شاعری زایہ لگ بھگ پرت کن قومس مز شاعری پرت کن زبان مز شاعری مگر زیادہ قدیم شاعری عرب تو اس زن ونکس تہ شاعری کر تمک ٹیکنیک اس تمک لوازمات تمک تصانیف یہ تم ساری مثلاً عربی ناو غزل عربی ناو مرثیہ عربی ناو نظم عربیہ ناو قصیدہ عربیہ ناو یہ مصدس عربیہ ناو ربائی عربیہ ناو بہرچ عربی مطلع عربی مقطع عربی ردیف عربی کافیہ عربی یہ ساری چیز عربی عجم کیسے امی تم یہ ثابت سپدان کہ ونکس تھی وجو عرب چی شاعری ونکس تھی وجو کس تاعرس خاص لگو کر یا اصل کر سارے رجوع عرب چی شاعری س تو گو عربس من زائے شاعری حسان بن ثابت رضی اللہ تعالیٰ اس زن نعت گو اس زن نعتیہ کلام اس پران تو شاعر اس عرب تو اکہ دہ اس چیر پہم آمت تو سہ اس پت کن بہت پتم صفس من کی جسارت کرن کلو پیٹ پکن تو یل سون رحمت آگ صلی اللہ ممبر شریفس پہ آو تو حزب معمول اس گڑت کی مصر پڑان نعتیہ کلام حضرت حسان بن صاحب مگر امہ سات اس آلو کور سن رحمت کی آگن حسان بن صاحب کت تمو کر عرض پت کن دان برہ کن کون آگ دک عرض کورک آئی پوتوس پم اس نا زون مناسب اس پکو صفو مز فرموس ول پک صفو مز پکن گوبی پہم گسان اگر کم بوڑھ موہنی تہ اگر ذیل اس گومت ات ادب ونان یہ کہ سہ بہت اتین صحب صاحب بہت ات مجلس من ات مزہ عام انسان بہت کی ات مزہ خلفائے راشدین بہت ات مزہ بڑ بڑ صحب کبار بہت یم زن واز بوزن یہ آمت سفر مز مگر ہمس دت عیز اہمیت ہمس دتک یوت عزت تو آبرو تمس دک پک صفوی مز تو یل سہ آو ممبر شریفس نشن اتی کرن کی ٹک بیان ناتیہ ٹک تو اد کور تبلیغ شروع رسول امہ تل یہ نیران کہ تبلیغ کرنے برہ ضروری اس تعریف کریں یہ سا یہ نعت کس حسابس اندر کی مصر زیادہ نیک مصر کی پہ تبلیغ تسان اڑی پہ اتھ سی ٹائم کر صرف مگر تہذیبن تو ادبن ضروری اس گڈنت ناتیہ کلام پڑھو برذات حضرت سیدنا محمد رسول اللہ یم ساتن وان یم آیات وتھ یم مے گڈ پڑھ تو یہ حضرت حسان بن ثابت تام گو پریشان تو بہرحال تمن آئی خوش خبری دن حسان بن ثابت و دیگر یم زن امس سات شاعر اس یم زن اسلامک تعریف اس کران رسول پاک سن تعریف اس کران تم نسا چھنا ات مزن کی تا پت فرمائی تر صفت یز زن شاعر اس یم سن کلام یی پڑھن سو اس گچ ایماندار اس کس ایماندار قرآن مجید مس اکس جائے یازین آمنو آمنو اے ایماندارو ایمان انو یہ ونان یا ایوہن ناس آمنو اے لوکو ایمان انو بلکہ ایماندارن ونان ایمان انو ام تل تر تھی پانے فکر ایماندارن ونان ایمان انو گو یم عام ایماندار آن اس دعوا اس تن پہ اس تماندار یہ مجرا تیتس کالس کی یتس کالس نت قبولیت اللہ تعالیٰ یمو ایمان اونمت پز پہ تمہ تن ون انو ایمان خبر تہذین آمنو آمنو اے ایمان انن والو یمو ایمان اونمت انو ایمان گو ایمان والنی ونان انو ایمان اتر اس پانے فکر مے ناب کارس تہ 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 گھے احساس گھن ایمان کوتا معیار تھا ایمان کوتا تھزر تھا ایمان کوتا بلندی چھ ایمان کوتا ملول چیز چھ ایمان کوتا سرمائے چھ ایمان ما چھ سہل کتھا کی ایماندار تہ آو ون انو ایمان امی قسم یل ایماندار آسن تہن شاعری پتہ معتبر یل تمو سو ٹیکنیک آس استعمال کرمت سو روی آس استعمال کرمت یس تم یت پہ تم پان تہ آسن پکان یس تم پن تجربہ تہ آس تک پتہ فرموک وہ امل صالحات بی
بیہ ہسا گژھن یہند روم روم آسن صالحات اس صالحات گو نیک عمل گژھن یہند یہ کتھ تہ گژھ آسن روت یہند پکن تہ گژھ آسن روت یہند وتھن تہ گژھ آسن روت یہند تنہائی تہ گژھ آسن روت یہند اجتماعی صورت تہ گژھ آسن روت یعنی ہر رنگ گژھن یم آسن ملل تہ شوبدار مکل باقی یزن ونکس یزن اوٹ وولمت یہ ہسا یہ شاعر چھت پی وی تو پت فرموک وزبر اللہ کثیرا یہ زو گھن آن زہن ذکر حق نبر یم گھن آن رات دہس ذکر مم گھن یاد خدا مز آم گھن وتھان تو یاد خدا کر بہوان تو یاد خدا کر لگ بھگ چھن تم شاعری یم اس نظر گھان خا ریڈیو مز گھان بوزان آز ہسا آز ہسا مشاعرہ خواہ کن ٹاؤن ہالن مز گھان نظر خواہ کن امام یا مجلس مز گھان نظر تھکان اکس مے ہسا لوک آز یہ مگر تر پہ تم عمل آسان کی امام متعلق لکھان رت لکھان رت لکھان مگر تم تم ویان ادر کی سوان اکس ہاؤن کہ بس ہم سند کھت الفاظ کر استعمال بس یم سند کھت الفاظ کر استعمال بس گو سوان مغز ماری تک ونان تخیل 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 گو خیالتی شعر یت پہ تمو مغز ماری کرم کاغذس پہ گہے نہناوان حرف گہے لکھان حرف یہ گھس فٹ یہ تجربہ تر پہ تم کی بیا گئی یس زن اللہ تعالیٰ سندین ٹاٹن آسان تحقیقی کلام تحقیقی کلام گو تم تم مقام پہ واتمت تم تم منزلن پہ واتمت پتہ تم منزلن ہن عکاسی کران نظم کی صورت اندر پنس کلام کی صورت اندر یوتن یوتن تم واتمت سلوک کی لحاظ معرفت کی لحاظ طریقت کی لحاظ تمچی باوت تم پتہ کران نبر یس زن تم اندر وند باوت ونان گو سو گئی تحقیقی کلام تحقیق گو سر کر تحقیق گو کھوج کر یت ونان یہ ہسا تحقیقی پڑان یت ونان پی ایچ ڈی کر سو گو تحقیق کر ہوں تحقیق آسان کی سو عقلی لحاظ آسان علم کی لحاظ آسان بازی مغز ماری آسان رات بہان گڑنس تل اتی تو لکھان رات یہ ہسا یہ ہوں ہوں پانے کن سات الگو یہ وتہ آ پکان یہ بیر پہ آ شنگت آمس اللہ تعالیٰ سند طرف اکھ الہام ث لکھ سا یہ کلام سہ انپڑھ بذات خود مگر کلام لکھان تی یہ پڑمت تہ لکھ ہوں آسان پورمت لوکھمت سکس اکس شعرس لکھان دہہ دہہ لٹہ سہس نا ٹھیک گھان کی مگر یہ صبح نیران یہ ہسا یہ مشاعرس مز یا کانفرنس مز وار بوجھ سا پہ تمس ونان زن برہ ارشاد بی ونو ارشاد سہ پڑان بی ارشاد واہ واہ یہ ات آو ون اتھ یہ لگو کلام یمن ات پہ پان عمل آسان یمن ات پہ ایمان آسان یمن ذکر حقس مز آسان یمن پان تہ ات پہ ایمان گو کتا گو ام سن ذہن صاف کہ ساری شاعری سہ زن سمہس مز استعمال یہ کر تو رسول پاکس متعلق ووت یہ سہ شاعر اے عرب کیو لوکو تھی چھو امس پام دان یہ شاعر اس عربس مز یہ ہسا یہ قدیمی زبان پہ روی یہ تیتھ شاعر بلکہ یہ ہون آئے شاعری یہ کیا ہوں ساری اگر شاعر اولیاء تو تمہ پہ عام انسان تہ خالق بیگ اگر شاعر لکٹ مکٹ یا باقی رسول پاک کیا یہ سوال گھان اما تمس تگہ نا یہ رتیف تو کافی استعمال کر تمس تگہ نا بہارن مز یہ ہسا استعمال کر آمدن ہوں رسول خدا شاعری خدائن کی تاکہ خلق ون یہ شاعری کر یہ حدیث شریف کی یہ شاعری یہ قرآن مجید آیت کی یہ شاعری تم گیا اوتام شاہ تم کن کر شاعری نل ہمن تک ہمس تگہ نا سہ تہد کلام اس مل تہد کلام اس میوٹ اخت کت اس میٹ تمس تگہ ساروی کھت زیادہ مگر خدا دپان وما علم ناہ شیرا وما یم بکیلا سہ ہچنو نا شاعری یہ جواب عرب کن جاہلن یہ جواب عرب کن تم زن تان زنی کران ات پہ آو ون ثہس مجنو ثہس دیوان خدائن ون قسم کلمک یہ دیوان اتھے پہ آو اتن تہ اتن ون تو پکو برو تو اس آو ون یت الذین آمنوا وعملوا الصالحات واذکروا اللہ کثیرا شاعری ہسا پز پہ تہذ معتبر تو مانے لائق ایماندار آسن تو پکہ ایماندار آسن بی آسن
تم عمل کران یم زن قبول چھ خدائس تو صالح آسن کران بی آسن وذکر اللہ کثیرا زیادہ زیادہ یعنی کثرت سان ذکر کر تا یہ کثرت سان ذکر چھ وضاحت طلب کہ یہ کثرت سان ذکر کتھ پٹ کرو یہ چھا تسبیح رٹن اتھس مز تو بازرن مز تسبیح رٹن اتھس مز تو دھوکہ دن خلقن یت پٹ زن اڑ سیاست دان تہ چھ ونکس یا یت پٹ اڑ فقیر چھ یا پیر چھ اڑو ہٹی سن مز تسبیح نہ اڑو تھائی مز اتھن مز اڑو چندر مز چور چور گز تسبیح تہ یا سا یہ ام سد برمراوان خلقن یہ چھا تم آئی ذکر کرن وٹھر کرن یا سا یہ تل ترا مجلس مز اڑو ارب مز ان واج سند یا سا یہ واجا ہی تر پہ تم ناؤ تہ ون بت وی اڑین گو پہم تر پہ تم آسان مجلس مز ٹپ ٹپ کران تو یعنی سبحان اللہ گزرا کت آئے یہ ذکر یہ ہاؤ باؤ یہ ریا یہ مکر یہ جل سز مت دزو معافی تہوار کیا وزکر اللہ کثیرا ان رتن شاعرن ان پاکواز شاعرن یہ مشاعری معتبر یہ شاعری پڑھن لائق بوزن لائق یت مز نصیحت آسان یت مز فائدہ آسان تہد صفت حس ذکر کثیر تو اگر اجازت دیو تو کرو تھوڑا اعوذ باللہ وقت اللہ فی اللیل والنہار لآیات لأولی الالباب اللہ تعالیٰ ونا بے شک میں ہسا بنو آسمان تو زمین تو یہ چھو تہ پائی بیٚیہِ ہسا کٔر مےٚ راتھ کٔرٕم پٲدٕ دۄہ منٛز بنوم راتھ راتھ کٔڑٕم دۄہ منٛز کوٚڑُم راتھ أتی آسان شام تام گاش امے دۄہ منٛز چھُس بناوان راتھ راتھ چھُ آسان صبحس گاش یُن تام تہٕ امے رٲژ منٛز انہِ گٹہِ منٛز چھُس کڑان گاش گاش منٛز چھُس کڑان انہِ دپان یِم چھِ میٲنۍ آیات لا آیات یِم چھِ میانہِ نِشٲنی یہِ چھِ میٲنۍ قۄدرت یہِ چھُ میون بجٹ یہِ چھِ میٲنۍ خلقیت کہِ اکھ بنٲے مےٚ یہِ آسمان زٔمیٖن اتھ منٛز آیہِ کاینات اتھ منٛز آیہِ سٲرٕے اردہن ساسن عالمن ہِنٛز دٔلیٖل بہٕ ہسا چھُس سُہ خۄدا یٔمۍ سٲرٕے کاینات ظٲہری کاینات بٲطنی کاینات آسمٲنی کاینات زٔمیٖنی کاینات یِم سٲری شہر بنٲیِن یِم سٲرٕے کاینات بنٲو یتھ أسۍ ژھوٚٹوِتھ ونان چھِ اردہ ساس عالم یِم ہسا بنٲے مےٚ یعنی ذاتہِ حضرتہِ بیٚیہِ ہسا کٔر مےٚ بیاکھ دٔلیٖل بٔڑ گاشہٕ منٛز چھُس انہِ گوٚٹ کڑان تہٕ انہِ گٹہِ منٛز چھُس گاش کڑان یتھ أسۍ دۄہ تہٕ راتھ بنان چھِ دپان یِم چھِ میٲنۍ آیات یِم چھِ میانہِ قۄدرتچہِ نِشٲنی یِم چھِ میانہِ بجرٕچ نِشٲنی یِم چھِ میانہِ خلقیتچہِ نِشٲنی مگر کمن ہِنٛدِ خٲطرٕ لِأُلِل الباب عقلن ہِنٛدِ خٲطرٕ گاٹِلٮ۪ن ہِنٛدِ خٲطرٕ تفکُر کرن والٮ۪ن ہِنٛدِ خٲطرٕ سونٛچن والٮ۪ن ہِنٛدِ خٲطرٕ سمجھن والٮ۪ن ہِنٛدِ أسۍ چھِ عقل وَنان سٲری پانَس بٔلکہِ چھِ تَس عقل وَنان زیادٕ یُس زیادٕ گڑبڑ کَرِ ییٚمِس زیادٕ زٔمیٖن تَگہِ دَفا ژورَس منٛز کَرُن یُس زیادٕ یتیٖمَن ہُنٛد حق کَرِ یُس زیادٕ یہِ ہسا یہِ نفع کَمایہِ ٹھیکدَر کہِ حِسابہٕ میٹھ کہِ حِسابہٕ یہِ تہِ چھُ وَنان پانَس گاٹُل تہٕ خلق تہِ چھَس وَنان أمِس چھا کَم عقل أمۍ کوٚر یِتھ پٲٹھۍ یِتھ پٲٹھۍ یِتھ پٲٹھۍ یہِ عقل چھَنہٕ یعنی دُنیا یُس زیادٕ کَمایہِ عقلہِ سۭتۍ تِمن عقلن مُتعلِق چھُنہٕ یہِ لفظ یہِ چھُ کمن تانۍ عقلن مُتعلِق دپان یِمن نِشٲنین پٮ۪ٹھ سنن نہٕ سٲری کینٛہہ میانٮ۪ن آسمان تہٕ زٔمیٖن بناونس پٮ۪ٹھ میٲنۍ یہِ کایِنات بناونس پٮ۪ٹھ تہٕ انہِ گٹہِ منٛز گاش کڑُن گاشہِ منٛز انہِ گوٚٹ کڑُن اتھ پٮ۪ٹھ سنن نہٕ دُنہِکۍ گاٹِل کینٛہہ تِم چھِ بدل گاٹِل تِم چھِ بدل یہِ ہسا یہِ تفکُر کران وول یہِ اُلِل الباب اتہِ آو نہٕ وننہٕ سٲری سارنٕے ہِنٛدِ خٲطرٕ چھِ یہِ مایات اتہِ آو نہٕ وننہٕ میانہِ خٲطرٕ چھِ یہِ مایات یعنی نِشٲنی اتہِ آو وننہٕ لِوٗلِل الباب یِم چھِ البابن ہِنٛدِ خٲطرٕ الباب گٔے یِم زن فِکِر تہٕ غور کرن خۄداے سٕنٛدٮ۪ن آیاتن خۄداے سٕنٛدٮ۪ن نِشٲنیاتن گوٚو یہِ آو نہٕ وننہٕ عام انسانس کینٛہہ یہِ آو وننہٕ تِمن انسانن یِم زن خبر کم چھِ
تہ تم کم آسن گو گوڑ چھ اسی کرن گور کہ یہ آسمان تہ زمین ات پٹھ چھسن چھنہ سن یہ کس پر پھیرو اس یت دنیاس تہ پتہ سنو اس یت کائناتس یہوی وجہ چھ فرمو اللہ تعالی سیرو فل ارض کریو یت کائناتس چکر پھیرو سنر تہ وگنیارن پھیرو ڈکرین پھیرو دنیاس تاکہ تہی تر فکر کتہ لوک چھ کتہ زمین چھ کتہ کل کل چھ کتن کیوت تہذیب چھ کتن کیوت رہن سہن چھ کتن کیوت خورد نوشک طریق چھ کتن کس لباس لاگنک طریق چھ کتن کس رہائش ہند طریق چھ کتن کس طریق چھ عام کامین ہند خاطر امہ سی تر تہ فکر یعنی تہ گھن تم انسان تہ نظر یم زن سٹھا تھت آسن تہ گھن تم انسان تہ نظر یم زن سٹھا نوتوان آسن تہ گھن تم انسان تہ نظر یم زن گاسس لاڑی مت آسن یم نہ کہین آ امہ سی کرو تہ پت غور تہ فکر یہ واقعی کس تان یت پت کن چلو وما پھیرن ساری اے تم اولی ہی کی اولیاء یمو لگ بھگ دنیاس پھیر تت مز بزرگانی دین تمن تائی مکان آسان تمن تائی زمان آسان تم لمحاتن مز واتن اکسی جائے بہت سارنی جائے تت مز حضرت امیر کبیر رحمت اللہ تعالی بڑی بڑی اولیاء کاملین حضرت حبیب اللہ نوشہری رحمت اللہ علیہ اس مانس پہ پھالو دیوان کالچس مگر نماز اس پڑھا کابل مگر ساری چھن حبیب اللہ نوشہری ساری چھن حضرت امیر کبیر تو تیل کت پہ کرو سر یت کائنات یہ حکم سیرو فی الارض یت پہ زن نماز پڑھنک حکم اقیم الصلاۃ حج کرنک حکم روز تھونک حکم تتھے پہ سوئی فرض گو یہ فرض سیرو فی الارض فرض دنیاس پھیرن فرض اکس جائے پہ بیس جائے گھن فرض سنر وگنیار وچن فرض غریبی امیر وچن فرض یہ سوری وچن تیل یل گری نیرو یل پنہ گام مز نیرو یل پنہ شہر مز نیرو پنس گھرس مز یم نم چیز اتھ پنس گامس مز یم نم چیز ات گھن کھورو ست پکن تکلیف ہین کن جائے لگ پاک ات گھوڑا بہت پنس ڈسٹرکس اگر پھیرو وہ پھیرو نس ملکس کم از کم سون ڈسٹرک بڑگوم تو ساری بڑگام سر پھرمت مجھے باسان یل نا پھرس تہ تم لگ بھگ کرو نشمیر کت کرو نا جمی کت کرو پنہ ضلع کت تو پھرمت کی اتیا ون سرسی کائناتس کرو چکر تاکہ تہ تر فکر یہ آسمان تو زمین اس مے بنو ات پہ کرو تھی پتہ غور مگر یہ یی سان دست یہ یی نت پہ کھانا دستر پتہ ووک تھی کرو سا غور ان گٹہ مز کس پہ گاش نیران تو گاش مز کس پہ روتل گسان یت دہ تو رات ون یہ سان دست اس کت پہ غور اس کت پہ غور منڈ فنڈ کت پہ تر یہ سا یہ پٹوڑس نش کت پہ کرو غلط چند کچا تو نچمس تہ نوشہ تنہ اڑ اردہ وہر بڑ فنڈ چلان ون اڑین خاندر کرن بڑ فنڈ چلان اہ فکر کت پہ زینو کت پہ کرو یہ کت پہ انو لوٹت یم گورمنٹ خزانہ سول خزانہ سن عقل ات پہ خرچ مگر سن عقل گھن ات پہ خرچ کہ ان گٹہ مز کت پہ نا گاش تو گاش مز کت پہ ان گٹ یا یہ کائنات سر کت پہ بنم یہ تمن سمجھ یم زن ات پہ عمل کرن پھیرن اور یور کم زیادہ پتہ کرن ات پہ غور کیا سمجھ یم زن اولیاء مثلاً یم زن کشیر ہند اولیاء یم زن یتی تھن پیمت یمن ریش ونان یمن مقامی اولیاء ونان یعنی پنہ کشیر ہند اولیاء تم لگ بھگ حجس تہ گمت کی اکثر تمو مز مثلا حضرت علمدار کشمیر بظاہر حج کورمت کی اکثر اولیاء یم زن یمن ونان ریشی سلسلے تم حجس تہ گمت تمو ما تمن ما پیو یہ فرض تیل اے تمن ما یہ فرض ات گھان تیل کیا یہ نماز ہند ہیو فرض ون کس پہ آس تمو سار کورمت کائنات ون کس پہ آس تمو سیرو فل عرد کورمت ون کس پہ آسن تمو غور کورمت خدا سندس ات آسنس تمو آس لگ بھگ یمہ آئی کورمت غور
Bir son bağlanı Beyşan diye Agar niye bu nişanı خلقیتس پہ مینس باجرس پہ تو مے کور عرض کہ کشیر ہندی یم زن اولیاء چھ ساری لگ بھگ اکثر یم چھن یم چھن یم وادی نیور درام گرام کی ہاں جنگل چھ پھر کوہن بیابان چھ پھر مت مگر کشیر بول تا یپ چھ حکم کھیر سر چھ کائنات تا وچھ کس پر چھ ولی کامل پھیران سر چھ کائنات لال موج منا بس پھرس نے سر چھ کائنات سے یس کہ بہ پھر سون دیشن سون باون وہ مشرق مغرب شمال تو جنوب ات بہ سر سر بون دت پت پھر شین طرف ہیر بون دچن کھوٹ پوت برو بیچ ون کے پھر سون باون بیچ یمن پھیرس بہ یم ساری کائنات کر پود سوئی ساڑنی بہ در آسمان مز وس زمین تل وس سمندر مز وس مشرق و مغرب شمال و جنوب وس مگر وچن اور یہ غور کر یہ فکر کر یہ کم چیز کڑ شین دیشن ہند خاطر خدا سند ذات خاطر درائی بہ وچا یہ کم کر پود یل اصل کام کر بہت ہسا وچان سا ہے بچا سا گسا توڑ بکرا دیدار تہن ہے یہ چھا سا بچا یلا کان جان کام چھ کرا ساری چھ تما سا گسا بچ وچھان سو مثلا گنجائی نیر کان روت انسان تما چھ کرا پات چھ زائی تی گسا مانی تی گسا ایسا سا کرا دیدار تہن ایسا کرا ملاقات تہن اما سدیا تا تیر بہن سدیا تو تا تین یہ تای بڑ یلی یہ بوز اللہ تعالیٰ سنجا امیٹا چھ کہ یہ کائنات کر میں پاد آسمان زمین دو کڑم رات مند رات کڑم دو مند تو یہ سا چھ اولول الباب ہندی خطر آیات وچ اولول الباب کمن چھ ون تا یہ چیز مت نظر کریت دوپتن باسا کھسس یہ خدا بچنی تمام آسمان باسا بسس تمام زمین بفیر سات سی مگر لوبم نہ کنی پتہ ہسا پرس میں یہ ہے کات عالمن مل باب گئی بڑا یہ بڑی پروفیسر بڑا بیٹا پریشن بیٹی من ریشن یم زن اخ بارس مس پکان تمن ون می ہے با پیر سس یہ گو کو تی کچ یلی ہسا تیمو یہ کات بو تیمو تی دی بچ بچ تیمو تی ہوت وادو تیم تی گئی پریشن پرسوم ملن باب چھنت تو تھکت بیٹھس پنہ جائے تتی یتن کونس مز دب یلی تو فکر نہ دے وچھم سوئی زبان مگر بلا نہ پجے یلی ہسا میں گور کروار یلی میں فکر کروار اما یہ چھنا آسمانن مز تہ یہ چھنا زمینن مز تہ یہ چھنا مشرق تو مغربس مز تہ یہ چھنا شمال و جنوبس مز تہ یہ چھنا سمندرن مز تہ یلی ہسا اتھ پیٹھ بہ سنیس
کیا یہ چھو خدای سن حکومت پر سنیو لا آیات لولل الوا یل بات نہ غور کر سوچ میں پا سوئی وچھم سو بنس اس نہ پکوئی نہیں بس نہ کی لال نہ سوس نہ کی بلکہ وہ سوئی چھو پر یہ کمی آیے کریم تشریح کران یہ لال موش یہ کمی کتھیز کران باوت یت متلی خدا تعالی ونان آوزو یوز زندہ چھو تو ہمیشہ زندہ چھو یل نہ کہینی آو اتے گو یم آسمان تہ زمین تم بنائی تہ بوزو وون یوز دوہ تہ رات تم بنائی تہ وون بوزو تہ میتی بوز دوپن یہ چھو سوری کہینی سوائے چھو سو یم یہ بنو تہ پتہ وونن بچ چھس نہ کہینی یہ گن یہ گو پھنا گس یہ گن نیست عام طور چھ ونان بہ ہسا چھس فنا پلا یا تس پرانی پلو لگت جند یا تس تسبیح اتس من ریش آس نا زہن کوسمت نس تس ریش ست بند گمت یور والان پتہ نہ ہور والان پتہ بیس یم جودو گری ہن کت ون ہے یہ پتہ یہ فنا پلا یہ فنا پلا امس یمن چھن پتہ فنا پلا کیا فنا پل ہوکی مقام گو یتن یہ عارف ونان چھ بچھس نہ کہین یہ نیستی ہند مقام یہ پن پان ختم کران ون چھ یہ کہین نہ چھ یہ آب تہ مثلا یہ آب ہیور چھ اوتام الگ یل یہ یت وحدت کس دریاوس نہ ون چھ یہ کہین یہ چھ دریاو عام طور چھ اسہ پتہ یت سماجس من یس تہ چاہس چھ یاد اس تو تمائک سے جن انی کوٹ کاری کوٹھس تو پانس دے یس تو فنا فیلا یس تو فنا جی کس فنا فیلا یس مجر مجر کام کاری یا قانون تی چھو منا یا ڈاکٹری تی چھو منا خاص کر قرون کیس حساب اس مز پارس یہ کن یمن چیزن ہن اجازت دی اوس تو مسجدن مز دی اوس یا سی احتیاط نی مز پاکن یہ کن مسجدن مز نو چھو تموکی نو چھو چار سی چھا مسجدن مز دی اوس احتیاط یہ کن ون لاغن تمہ کلو انن آز سے چھ محفل آز چھ محفل یہ چھو راتس چون تیم کم فنا فلاش یت تیرے میتے محفل چال سان یت نیر اول تو وانگو نیر مز تو چھو نو پتا روجا کشیر مز کام ہوت یا درویش روجا کام بوزن وال روجا کام کیا ہون یہ موج ونان یلی میں آت آئے کریمس پیٹھن سنے اس تے میں تو مچھنا پانا گوار کروں یہ کائنات کیا چھو تو بکس شر پتو سسا یلی گوار کریت میں اوش میں تو بچھس نکی پتو اس دب میں بچھس نکی اد کیا چھو یا سچو سوری سوئی پت ونن ویدا سوئی یلی بیتائی بھائی یلی سوئی اصل اصل یہ سوئی بوچھا دکن ست بھائی آکو شو کھا بچھس یا سو شو اچھنا کتا کیا اچھنا کتا تو شو مکاو کیا چھوئی کھا بچھس یا سو شو تو بکات اس آسمان سے بکات اس زمین میں کاد میں کم شطر کو اس میں چونس بھائی موی اس بھائی اج اس وچ میں یا چس بن نہ چس ان مانی کو زچھ نہیں کی زچھ نہیں کی یہ کو مقام فقر دو تو ایت یہی کہت وین حضرت امیر خسرو رحمت اللہ تعالی علیہ یوسن تھک بایک ولی چھ تو تھک بایک شاعر چھ یہ شاعری چھنا لگ بھگ کرمس کانش شاعرن یہ سمیر خسرو تم چھ پانچن زبانن من شاعری کر تا نہ چھ سو فارسی کو یوت شاعر مگر تم چھ پانچن زبانن من شاعری کر تا بلکہ خاص مرید حضرت نظام کی خواجہ نظام دین اولیاء تا تہند نہیں پائے مبارکن تلکن دم تا خر تہنز دلیل وچ کنی ساتھ ایتن پیوم اشار پٹن تہنز دلیل تی وانے سوانان ات مقامس پیٹھ وواتی تو تن شدی من جان شدم من جان شدم تو تن شدی تا کس نہ گویت بازادا تو دیگری من دیگر
دپان پنس معاشو کس سوچک جسم تہ بشس جان یا بشس جان تہ سوچک جسم اس سے چا اکوئی تاکہ کا ونی نہ توشو ز تا کس نہ گو ایک باد از تو دیگری من دی گرم تاکہ تریم انسان ون کھسلو چا الگ تہ نون معاشو چا الگ یہ چھ یوی مقام تہ یم کجا ام قسم کلام کجا چھ اَمہِ قٕسمٕکۍ راز کۭتیاہ چھِ ییٚتٮ۪ن مہ ہٮ۪کو کوٗتاہ وَنو تہِ ییٚتہِ چھُ اِشارٕ پٲٹھۍ یہِ تہٕ أسۍ ٲسۍ کَتھ کَران سیٖرو فی الارض تہٕ ییٚلہِ یِمو اَمہِ قٕسمٕکیو اولیاہو غور کوٚر اَتھ چیٖزَس پٮ۪ٹھ تِم آیہِ اورٕ سٲرسٕے ژھیٚنِتھ تھٔکِتھ دوٚپُکھ سُے وٕچھ ژۄپٲرۍ یَتھ مےٚ ووٚن وٕنۍ لا الہ الا اللہ کٕہٕنۍ نَسا چھُنہٕ صرف سُہ ہُہ کیٛاہ گوٚو سُہ أسۍ چھِ وَنان پَتہٕ ہِندیَس پٲٹھۍ شاستر پٲٹھۍ اوم اوم تِم چھِ کران پنٕنۍ پٲٹھۍ اوم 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 گوٚو سُے سُے تہٕ أتھۍ سُیِس چھِ کٲشرٮ۪ن گۄنماتن کٲشِر ولی کاملن ترجمہٕ کوٚرمُت یہِ مالہِ اوس تِم وٕنکیٚس ضروٗری وَنٕنۍ کینٛہہ اَتہِ چھُ اَسہِ چھُ مطلب سُے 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 ٲسۍ یہِ چھُ کٲشُر اَمیُک معنے گوٚو ہوٗ ہوٗ سُے سُے یہِ چھُ عربی اکھ ہی ہی انگریٖز پٲٹھۍ سُے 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 ووٚن علمدارن کٲشُر قۄران لا الہ الا اللہ کِہیٖنۍ چھُنہٕ صرف سُہ ہوٗ سُہ یہِ چھُ عربی ہوٗ گوٚو ہی تہٕ دوٚپُن بیٚیہِ چھُنہٕ کِہیٖنۍ تہٕ لل دید تہِ ووٚن پوٚتُس نسا سُے وٕچھُم ژۄپٲرۍ سُے سُے گوٚو ہوٗ تہٕ یِمو کوٚر کایناتس سٲر تہٕ یِہنٛدے خٲطرٕ ووٚن اللہ تعالیٰ ہن یِم ہسا مےٚ نِشٲنیات یتھ کایناتس منٛز بنایمژ چھےٚ تِم ہسا چھِ آیات تِم چھِ نِشٲنی مگر بلول الباب وٲتۍ اَسہِ بیٚیہِ توٚتُے اعوذ باللہ یِم زَن ذِکرِ کٔثیٖر آسان کَران ذِکرِ کٔثیٖر کَم کانٛہہ کَران چھِ اعوذ باللہ ذِکِر کَران تھوٚد ؤتھِتھ تہِ بِہِتھ تہِ تہٕ شۄنٛگِتھ تہِ ترٛیٚیہِ قٕسمہٕ چھِ أسۍ دۄہَس پَنٕنۍ وجوٗد تھاوان کھڑا چھُ آسان وَتہِ پَکنَس منٛز گٔے کھڑا کٲم کَرنَس منٛز گٔے کھڑا چھا یا کُنہِ ساتہٕ آسہِ کھڑا روزُن یہِ چھِ اَکھ صوٗرت سٲنۍ بیٚیہِ چھِ بِہِتھ آسان یِتھ پٲٹھۍ أسۍ وٕنکٮ۪س چھِ بِہِتھ کھا گَرَس منٛز آسو بِہِتھ مجلِس منٛز آسو بِہِتھ یا مسجِد منٛز آسو بِہِتھ ییٚلہِ شام واتان چھُ پَتہٕ چھِ سٲنۍ بیٛاکھ صوٗرت گژھان سُہ گوٚو لَر ترٛاوُن یعنی شۄنٛگِتھ ترٛےٚ صوٗرتہٕ چھِنہ اَسہِ گژھان دۄہَس کھاد دۄہلہِ تہِ گژھان یِم ترٛےٚ صوٗرتہٕ شۄنٛگان چھِ دۄہلہِ تہِ اِنسان گوٚو ترٛٮ۪ن صوٗرتَن منٛز چھُ اِنسان راتھ تہٕ دۄہ کَڑان گہے کھڑا گٔژھِتھ گہے بِہِتھ تہٕ گہے شۄنٛگِتھ تہٕ اللہ تعالیٰ دَپان یِم ہسا اُلُل الباب چھِ یِم ہسا میٲنۍ گاٹِل چھِ میٲنۍ عقلہِ وٲلۍ چھِ یِمن مےٚ ووٚن اُلُل الباب تِم ہسا چھِ میون یاد کران ییٚتٮ۪ن مےٚ تِمن ووٚن ذِکرِ کٔثیٖر تِم آسن کران ذِکرِ کٔثیٖر تِم چھِ ییٚمہِ آیہِ کران ذِکرِ کٔثیٖر الزیٖن یذکُرون اللہ تِم گٔے تِم لوٗکھ یِم میٲنۍ ذِکِر آسن کران قیامَن تھوٚد ؤتھِتھ وۄدٕنۍ وۄدٕنۍ کھا تِم وَتہِ آسن پَکان کھا تِم شہر آسن گژھان کھا تِم کُنہِ تہِ جایہِ کھڑا آسن بیٚیہِ ییٚتٮ۪ن تہِ بِہِتھ آسان وقوٗدَن بیٚیہِ آسان ییٚتٮ۪ن تہِ بِہِتھ آسان یَتھ مجلِس منٛز تہِ بِہِتھ آسان گَرَس منٛز یا نیٚبرٕ کُنہِ تہِ جایہِ پٔچھ لاجہِ آسان یا کُنہِ تہِ جایہِ آسان تَتٮ۪ن تہِ چھِ یادِ خۄدایَس منٛز والا جنوٗب بِہِم بیٚیہِ ییٚتٮ۪ن لَڑ ترٛاوان کھا تِم بیٚیہِ پٮ۪ٹھ لَڑ ترٛاوان کھا تِم بونہِ تَل یا لَڑ ترٛاوان کھا تِم گَرِ بِسترَس منٛز لَڑ ترٛاوان لَڑ ترٛاونَس منٛز تہِ آسان تِم مےٚ سۭتۍ وۄدٕنۍ تہِ آسان مےٚ سۭتۍ بِہِتھ تہِ آسان مےٚ سۭتۍ یِمَے گٔے اُلُل الباب بیٚیہِ کیٛاہ آسان کَران اعوذ باللہ
کرا کافر اللہ لذین ما فی السماوات والارض ات یہ کیا سب بود کر اللہ تعالی ان اپ راسن گور کر اس کافر چھ کرا گور اس تیمن چیزن پر گور کرن یہ جنا سی کوش اسن نقصان واتا یا پانس اسی ظاہری فائدہ واتا پت سو غلط رنگ اس اندر اسی زات سو غلط رنگ سی اندر اس مگر یہ اول الالباب چھ تیم چھ مغز ماری کرن تیم چھ گور کرن تیم چھ پنن دماغ خرچاوان خدای سند ذاتس متعلق تان صفاتن متعلق سنان چھ تیم نی ونان چھ اول الالباب تو یلی یم یہ سار سی پر گور کرن چھ تو چھکرس چھ ات تنا بنا گور کریت فکر کریت تبصر کریت پانس نشن یہ سوری کیا سمجھت ات تلان تھو دربار گاہی حضرت اللہ اشت تلو تھو تو ونان چھ سری ونی ربنا میانی نشانی احسان خدای یہ چھنے چھ ہٹ مٹ پود کرمت کیا یہ چھنے چھ فضول پود کرمت کیا یہ چھنے کیا سیا یہ چھنے آمد سوچنا ہے تو سمجھنا ہے پود آمد کرنے کیا ربنا ما خلق تہازا باطلا یہ کیا سچ پود کرمت تی چھ سوچ سمجھ آمد بنانا تی چھ سانی خطر آمد بنانا تی چھ واجہ آمد بنانا تی چھ گور کرنس لائق تی چھ فکر کرنس لائق یہ چھ پتہ تیم یہ گئی نیشتی ہند مقام پتہ ات سوج ونان اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ربنا سبحانک وقنا عذاب النار ایسان خدای پز پچک سو سبحان پز پچک سو پاک چچن کا لفظ چچن کا خدا جی نے جت کنی قسم کی ضرورت مچ چ کنی قسم کی اس ہے کنی قسم کی کمی تو چک سبحان کا اے چوا پانس برہ کنی خدا اس بنان ا چن منز کا یہ چ بند تو خدا کات کرم برہ کنی سبحان کا اے میں خدا ی چ چک پاک گو یہ مقام اخ چ یتن پرد چھنان چ پت گور کر یتن ساری پرد ختم گسان چ پت چ خدا ی تو بند اس برہ کنی یہ بند چ پت سوری وچ سرسی پٹی گور کرت بنان سبحان کا اے میں خدا ی چ چک پاک یس چ چک پاک یہ چ من برہ کنی اے ون سو چ پاک نا یہ چ ونا چ چک پاک سیاگای واحد اسن کیاج خدا اس چھن تسلیم سیاگای جمع یہ چھن ونان خدا اس تو چھ پاک یہ چھن خدا اس قبول کی اگر ونو اس تو چھ پاک یہ چھ ظہری ادبس من سجان چت می زوانک می تو چھ واز وارے بچ ون چھ تو چھ واز وارے یہ چھ جتی خوش گسان می گسان خوش مگر یلی یوہے لفظ ونو خدا اس تو ہی اس چھ تمس کھران تا تو ہی اس بس چھ سیاگای جمع ایمان سیاگای جمع گو خدا اس بارے چھ تیلی بی دی کیا تھا یہ ان کس بک جمع چھ تمس کھران تا اللہ تعالی ونان یلی ہسا یہ مین سالک ات تلان چھ پتہ ات بار اس مس تھو تم اس چھ دربار گاہی خدا ونی مس اعتراف کران یت کائنات اس پیٹن دبان چھ کم تان پز پر چھ یہ فکر کرن لائے گور کرن لائے اتی چھ موڑ رٹان برہ کنی ذات ذوالجلال اس ونان چھ سبحانک اے میں نے خدایا چھ پز پر پاک ژے چھن کانہہ کمزوری یہ کائنات پید کرنس من ژے ہیتت نہ کانسہ مشور ژے ہیتت نہ کانسہ مشیر ژے ہیتت نہ کانسہ مدد چھ پز پر پاک پھکن عذاب النار مے دیت عذاب النار نشین نجات اتی چھ یہوے ات تولیت ونان بیا دعا ربنا سمینا اسی اما کیا منادی ینادی اسی بوز اخ منادی جن وولوس آدو آلو کران اخ ناد جن وولوس کریخ کریخ کران کیا ہوس کران کریخ انا امنو بی ربکم انیو پنیس خدایس ایمان گو امی سالک اسی کریخ اسا یلی کائنات سے وچھت یلی اشان باونن سے پھیورک دلی انسک ایمس ایمس خدایس پیٹ ایمان اسی بوز یمن چھ کریت آسان پت گور کریت یمن چھ فکر کریت گور کریت آلو کا
گژھان کھاشو گیت گژھ تی کی یہ بوچھنا چھ سوری زن می ہز بوچھ دنس دلانی ایمان بیرو بی کم امس خدا یس یم یم سنز یہ کرس تہ پت منا یم ٹٹ ونان پت ات کری کی آلو دیوان واپس ف امننا اش واپس دیوان جواب اشون ایمان چھ ایمان دلیل کز گو امس سوالی کس یس یہ استعلاق پر بوزو کی ونان انہا سینے چھ باطل کرمت پاد کیا انہا سن اپوز دلیل کیا انہا سن لگو دلیل کیا یہ چانی کائنا پچھو یوان پچھو گنجی سوالی بوزا ایت گابی عالم اسمس چھ کریا گسان اک منادی یونادی کریا کرن بول چھ کریا کھا دیوان آلو کرن بول چھ آلو کرن آئے سوالی کی آئے بندہ خدا آئے آئی میانی ٹاچے یلی چھ یہ اک پڑ اعتراف کرت کی یہ چھن باطل آمد بنا یہ چھ لگو آمد بنا کی تیل ان امس خداس پہ ایمان اما ام برو ایمان اما یہ اس نے ایمانداری تبھی غور کرا یہ اس نے ایماندار تبھی فکر کرا بوزا یہ اس نے ایماندار تبھی ات سر سے پھیورمت روحی حساب اس اندر تو یہ چھ یور منا پھا امننا اے میان خدا اے میں ہو تو پت منا اعوذ باللہ من الشیطان شعرن ہند کلام چھ موتبر تا اتی یہ چیز اعتراف کرت منگان مو کت پات ربنا کریک ام سات مے کرت گنہن تو چھو چھو ونی ونان مے کر گنہ ہم چھو ونان اس کیا تلیم چھ اس مقام اس پر بوت بیت تے اج پیو نہ سوری پتھر اس ہن قسم ایک سالک ونان ربنا پاک پھر لنا زنو بنا اوت ات مقام اس پر بوت کی یم ونان بچس گنہ گار مے کر گنہ اپو وقفر الناس یاتنا بے مٹاو میں نکلتی بے مٹاو میں ان سی ہاما نام وکفرنا سیاتنا وتوفنا مال ابرار بے یلم یم دنیا نک منیز ابرار سوی ابرار اس بہت روس میں یمن متلک آبان نے و یشربون قاسم مزاجوها کافورا تم اسے چھ ابرار چوانی مسابند ابرار چھن سہل کتا کیا انس ابرار اس متلک اللہ تعالی ونان وما عند اللہ خیرون لیل ابرار کہین کرن میں پود یا دنیا من سوائے یہ سوری کائنات کر میں پود ابرار نیک تا یم سالک منان اتے یل اس نیک یم دنیا من و تا وفنا مال ابرار اس نیج ابرار نس تو یہ سی دلیل سے چلا یم گئی غور کرن وے یم گئی فکر کرن وے کتس چلا شاعری گو اخ شاعری آئے رد کرن اخ شاعری آئے کہ کرن وے شاعر حضرات پانے سوچ شاعری ہیں اخ شاعری آئے رد کرنے یہ تو گڑے بوزو و شعرا و یتبعہم الغاوون شاعر ہسا چھ تم یم شاعرن ہن اتباع کرن تم ہسا چھ ڈلمت یہ کم شاعر چھ یہ تو گڑے بوزو اچھا نو کرن وضاحت کیا گو آز آئے دوئی قسم چن شاعرن ہن کات کرن اخ شاعر گئی یت نوت چینی کر خدا ان تو قران مجید چھا اخ شاعری گئی یت تعریف آئے کرن تو یہ آج پٹھ کوس چلان تمن شاعرن متعلق یم زن اللہ تعالی سن یاد کران چھ قیامن و قودن والا جنوبی ہم بے یم ایماندار آسن بے یم ذکر کثیر آسن کر بے یم عامل صالح آسن یم ہے گئی اولیہن ہن شاعری یہ ہے گئی بزرگان دینن ہن شاعری یہ ہے گئی گن ماتن ہن شاعری یہ ہے گئی عارفن تو سالکن ہن شاعری یہ ہے گئی غوث العظم سن شاعری یہ ہے گئی علمدار سن کلام یہ ہے گئی لال ماج ہن کلام یہ ہے گئی سارنی بزرگن ہن کلام تے یہ یہ چھ کنی ساتھ بول تے گرز ونی لگن ات کیا ٹائم لگیا تو دوئی مز جمعہ سپیٹ آشی اش کر اوتر کات نسنس تا نظمس مطلی تو یہ گیون چھ لگن ات مز نظمی یا کلام یوا کرنے نی شعری چا کم سن ہے ون بوز نواز ہم شعر سن وای بو گوس چھ اسا شعری از بوز شعری کیا
یلی سماحس منزن گیونس من شعری چھے وانچہ سوال گسنا آن کی شعری کیا چھے کس بوزو کس نو بوزو محفل کمی آئیز گیس آسم شعر کمی آئیو گیس آسم اس کرو نو شکایت یم در ون کے شعر چھے میں چھے ویدی بوزان تی چھوز اس کے شکایت کریں کسیز تیم سنن پانے اس کیا چھو ونان قرآن اس کیا چھو ونان نبی اس کیا چھو ونان خدا ہے سنن پانے اس چھو ونان کانچ سے چھو غلط کیازی چھے قرآن چھے یز دلیل ٹاکار ہے یز مسلم نقبت اوری اور بھی کیا تا پت فرمو ایش آز یہ عرض کر رہا ہے شہری مطلق تو دوئی مز جمعہ سے بیٹھا ہے اسے وائن یز بنا چھے موسیقی کی کیازی اسے چیز چھے وائن موسیقی کی مز آکے شہری بے گو ساز اشکر کات ترتیب سان اشکر پات کات گوڑے تل اشکر گوڑ انسان سنجی وجود مسجد ایران دوئی قسم کلام نصریات تا نظم کی تا یوس گیونس مسجد ایران سمحس مسجد سچی وان شعری کرنا آز دولاشی شعری چھکیا یہ کات ملک اس مسجد زیادہ تا شعری جن یمزن اسنافی سخن چھ تیم چھ سعری عربی یمزن علم عروض چھ یک پر یہ دولن یوان چھ یہ کلام یہ کات بہی مسجد اچھا ردیف کافی ٹھیر تا چھ منان علم عروض سے چھار بکنی تا آت مز آئی ون دوئی قسم شعری اس پر اوترا و نظم دا نصر اس پر آئی اخ شعری اس رد آئی کرن اس قرآن ان رد کر اس قرآن ان من گمراہی دا اخ شعری آئی یو زن ایسی خطر یا سی گزہ چھو یو زن ایسی خطر مفید چھو دوئی مز منزی ون موسیقی کیا جی تاحت مز چھ شعری موسیقی کرو تیلی گیون کرو تیلی یلی اخ شعری آئی بے احساس یلی اخ شعری آئی بے احساس ساز ورائی مہ حکو مثلا شعری چھے کتابن مز لیچس چھنے شعری کتابن مز لیچس گیون کتابن مز یا شعری کرو اس پانوان یہ محس ورمت یہ کلام مگر یہ لی اس بولتا ہوئے موسیقی یہ چھ ساز تی آنن شعری تی آنن ات ونو پتا موسیقی یا گیو تو دوئی مز جمعہ اس پیٹھا اسن موسیقی ہیں یم در ساز چھے سو کت حدستان چھ صحیح ہاں تا پتا یا سی ات مز کس کلام کچھ آسن سکیت کچھ آسن بیاس امیس ہسٹری ساز کتی پیٹھا آئے گیون کتی پیٹھا آئے گو تواریخ امی چاہے ہسٹری آئے سورن ہنس دلیل آئے راگن ہنس دلیل آئے بہرن ہنس دلیل آئے تا اثر سے پیونا پت موسیقی تا یمزن امی کی پھنکار سے گیون والی تیم تی بوزن پت ہن پان اسام اس چھا یمن مجلسن پیٹھن صحیح بودران کی نکیہن یم زن بوزن والے آسن کم تی ہیں سام اس چھا یہ گناہ کران کن ثواب کران چھ یم زن مت ون درویش آسن کم تی ہیں پان سام اس کت حدس تام چھ فرمان خدا انجام دیوان کن شیطان سز کم چھ بما ونا کیم تی یو زن ون روپیس وو ساس تری ساس گیون والن دیوان چھ تری ساس بون چھنی میں مان آز گیا صبح یلی کنش سویتن لہذا آشک تا زار پار پنچوی بوننے کے نچ سات چی پانسا تو سو کھاندار یو سیم پانسا ساس سات چی ساس گیون ویسی یو دی تایم پت گس رات اس چاہ یہ کہاو چاہ تایم پت گس کال باتی تی دیون یمن سو تی سوانچ بش بما چھس گنوی کران تیر زیاد سواب چھس کران میں ون میون مانین تیم یلی تیم برونکانی یلی تیم برونکانی آخ چیز اکتراو انشاءاللہ دوئی میں جمعہ تا ساری سوچن پانس پانس مجن تی چھ دلیل پانسی سوچن بوان اخن تو شو خرابی آسل گیون والی حضرات تیم تی سوچن پانسی اش کت حدستام چھ صحیح تا اسما چھ ظلم کران آت محفلی سائن طرف ما چھ ظلم آت امس خاندارس تی خاندار تی سوچن بما چھ گناہ کرن تا بوزن والی تی سوچن اش چھا گسن لائک اوڑ اش چھا بہن لائک اوڑ ناشی کنش لیکھئی ناشی گوہوی کنش پات چھو توی ناراضی تا تک کرن تو چھو توی تی ناراضی تامی خاطر چھو میں دامن وشی تامی خاطر چھو میں سین وشی تامی خاطر یور توی گشو میں چھو تھامز بات توی یل قانون از گشو تو گشو شرح کن آدارن گشو تو گشو علماء نشن گشو تو گشو مجن پجن پجن مجن گشو نیبر یا یچ تو گشو تاچن بات کن کنش کنس تی بات روپنا تکا بل بیرنا